السلام علیکم ورحمۃ اللہ وبرکاتہ ترٛیٚیمہِ جمٲژ ہٕنٛدِس یتھ کلاسس منٛز چھُ تۄہہِ وَژھِ خٲر مقدم مےٚ چھُ وۄمید زِ تُہۍ سٲری ٲسِو وارٕ کارٕ ٹاٹھیو بچو تُہۍ کٔڑِو پنٕنۍ کٲشِر کِتاب نٮ۪بر تہٕ سبق کٔرِو سونٛتھ یُس زن پرٲنِس ایڈِشنس پٮ۪ٹھ صفہٕ نمبر 18 چھُ بیٚیہِ تھٲیِو تُہۍ پننہِ یوٗٹیوٗب سیٹنگ منٛز پکچر کالٹی ہاے یُتھ زن تۄہہِ یہِ پیج صاف یِیہِ اَتھِ سبقس برونٛہہ کنہِ چھِ کینٛہہ لفظ گۄڈٕ دِتھ یِمن لفظن وٕچھو معنے گۄڈنیُکُے لفظ چھُ ونٛدٕ ونٛدٕ گوٚو ونٹر سردی ہُنٛد موسم یتھ منٛز سردی چھِ آسان تہٕ تۭرِ گٹکارن چھُ نال وولمُت آسان تہٕ بیٚیہِ چھُ شیٖن تہِ آسان دوٚیِم لفظ چھُ نِشاط نِشاط چھِ جاے تہٕ اَتہِ چھُ باغ یتھ نِشاط باغ ونان چھِ نِشاط باغ چھُ آصف خانن بناونومُت 1633 عیسویس منٛز یُس زن زیُٹھ بوے اوس نوٗر جہانس یۄس زن خاندارِنۍ ٲس مغل بادشاہ جہانگیٖرٕنۍ تہٕ یِتھے پٲٹھۍ ترٛیٚیِم لفظ چھُ شالمٲر شالمٲر تہِ چھُ باغ اکھ یُس زن بنومُت چھُ جہانگیٖرن پننہِ خاندارنہِ خٲطرٕ ییٚمِس ناو اوس نوٗر جہان یہِ چھُ أمۍ 1619 عیسویس منٛز بنومُت امہِ پتہٕ یُس لفظ چھُ سُہ چھُ گُلال باغ یعنی یتھ أسۍ ٹیوٗلِپ گاڈن ونان چھِ ٹیوٗلِپ گاڈن چھُ ایشیاہُک ساروی کھۄتہٕ بوٚڑ ٹیوٗلِپ گاڈن تہٕ یتھ منٛز 74 ایکر زٔمیٖن چھِ یِم زن تقریٖبن 592 کنالہٕ سمان چھِ تہٕ اتھ منٛز چھُ کُلۍ تہِ تقریٖبن یِم زن اتھ منٛز ٹیوٗلِپ کُلۍ چھِ آسان پوشہِ کُلۍ یِم چھِ تقریٖبن 17 لچھ ٹاٹھیو بچو امہِ پتہٕ چھُ لفظ زبروَن زبروَن چھُ اکھ پہٲڑی سلسلہٕ یُس زن اسہِ اتھِ یِوان چھُ درگاہ پٮ۪ٹھ شہرِ سرینگرس منٛز کُنہِ تہِ جایہِ چھِ یِوان اسہِ اکھ رینج اتھِ ماوٹین رینج یۄس زن بُلواڈ سایڈٕ یِوان چھِ ڈلس پٔتھۍ کِنۍ چھِ باسان اسہِ تتھ چھِ ونان زبروَن تہٕ یُس زن تُہۍ پننِس سکریٖنس پٮ۪ٹھ تہِ وٕچھان ٲسِو وٕنکیٚن امہِ پتہٕ یۄس ٹاٹھیو بچو لفظ چھُ سُہ چھُ بادام وٲر بادام وٲر چھِ ہاری پربتس بۄنہٕ کنہِ اکہِ سایڈٕ چھُ نگیٖن لیک اتھ تہٕ پٮ۪ٹھٕ کنہِ چھِ بادام وٲر یۄس زن بادام وٲر چھِ یہِ چھِ تقریٖبن 300 کنالہٕ یۄس زن زین العابدیٖن ییٚمِس بڈشاہ ونان ٲسۍ تٔمۍ سٕنٛدِ دورس برونٛہہ تہِ 14ہمہِ صدی منٛز تہِ موٗجوٗد ٲس تہٕ امِچ بُنیاد کٔمۍ چھِ ترٲومٕژ تہِ چھُنہٕ ویوٚد کِہینۍ تِکیازِ توٲریٖخ دانو چھُنہٕ تہِ درٕج کوٚرمُت کِہینۍ تہِ کہِ امِچ بُنیاد کٔمۍ ترٲو ٹاٹھیو بچو چوٗنٛکہِ اسہِ چھُ پرُن سونٛتھ سبق ییٚمیُک مطلب چھُ سپرنگ یتھ أسۍ ونان چھِ بہار یتھ منٛز سارنٕے چیٖزن کُلٮ۪ن کٹٮ۪ن گاسس موسمس سٲرسٕے نوٚو زُو زیتہٕ اژان چھُ ونٛدٕ چھُ ژلان تہٕ شیٖن چھُ گلان تہٕ امہِ پتہٕ چھُ بہار یِوان بہارسٕے چھِ ونان سونٛتھ بہٕ کرٕ ریٖڈنٛگ تُہۍ تھٲیِو پنُن زوٚن کِتابہِ کُن صفہٕ نمبر چھُ یہِ 18 پرون ایڈِشن ونٛدٕ ژوٚل شیٖن گوٚل سونٛتھ آو ہوا چھُ خۄش یِوُن پوش پھٔلۍ کۄلن پھیوٗر نوٚو آب جاناوار چھِ کران بول بوش باغ وس پوش وٕچھ ہوا چے ٹاٹھیو بچو دپان ونٛدٕ ہسا درٛاو شیٖن گوٚل سُہ ویگلیو سونٛتھ آو یعنی سپرنگ بہار موسم آو ہوا چھُ خۄش یِوُن اصل خۄش کروُن ہوا چھُ پوش پھٔلۍ نٔے پوش درٛاے کۄلن پھیوٗر نوٚو آب کۄلن آو آب نوٚو آب آو کۄلن جاناوار چھِ کران بول بوش ٹاٹھیو بچو لفظ چھِ جاناوار گٔے تِم یِمن پکھ آسان تہٕ یِم وٕڑان آسان تہٕ جانور گٔے تِم یِمن أسۍ اینِمٕلز ونان چھِ یِم چھِ زٕ لفظ الگ الگ معنے تہِ چھُکھ الگ الگ تہٕ کُنہِ ساتہٕ چھِ أسۍ کران فرتھُرس منٛز یِم استعمال أسۍ چھِ ونان یِمن تہِ جانور یِم زن وٕڑان آسان یِمن چھِ جاناوار ونان امہِ پتہٕ چھِ ونان باغ وس پوش وٕچھ
ؤتھِو سا پھیٖرِو سا وٕچھِو سا باغ یِم زَن نٔو پھٕلے درٛایہِ بادام وٲر چھِ وٕچھِنۍ لایق آسان اَتھ سونٛتھ کالَس منٛز ؤتھِو سا وٕچھِو سا تہٕ بیٚیہِ چیٚیِو اَصٕل ٹھنٛڈٕ ٹھنٛڈٕ ہوا. ٹاٹھو بچو اَمہِ پَتہٕ بیٚکِس پیجَس پٮ۪ٹھ تُہۍ تھٲیِو نظر. ٹاٹھو بچو کِتابہِ کُن تھٲیِو تُہۍ پَنُن زوٚن صفہٕ نمبر 19. لوٗکھ چھِ سٲلَس گژھان یعنی چکرس پِکنِک. کینٛہہ چھِ گژھان بادام وارِ کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر. أسۍ تہِ گژھو پگہہ گُلالہٕ باغ وٕچھنہِ. گُلالہٕ باغ چھُ زبروَن بالہٕ دامنس تلہٕ کنہِ. ٹاٹھیو بچو دپان لوٗکھ ہسا چھِ چکرس گژھان پھیرنہِ تھورنہِ گژھان باغن منٛز پارکن منٛز. أسۍ تہِ ہسا کینٛہہ چھِ گژھان بادام وارِ امہِ منٛز چھِ گژھان کینٛہہ چکرس ییٚلہِ یِوُنٕے سونٛت چھُ آسان تہٕ بادام پھٕلے چھِ برجستہٕ آسان تہٕ کینٛہہ ہسا چھِ گژھان بادام وارِ کینٛہہ چھِ نِشاط باغ تہٕ شالمٲر باغ گژھان تِکیازِ تتہِ تہِ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ پوش پھٔلمٕتۍ آسان تہٕ دپان أسۍ تہِ ہسا گژھو پگہہ گُلالہٕ باغ وٕچھنہِ یعنی ٹیوٗلِپ گاڈن وٕچھنہِ گژھو أسۍ تہِ. گُلالہٕ باغ ہسا چھُ زبروَن بالہٕ دامنس تلہٕ کنہِ یُس زن مےٚ تۄہہِ تمیُک معنے گۄڈے ووٚن. زبروَن چھُ اکھ پہٲڑی سلسلہٕ یُس زن اسہِ یِوان چھُ أتھۍ رینجس منٛز اپٲری یپٲرۍ ٹیوٗلِپ گاڈن چھُ. بالکُل ٹیوٗلِپ گاڈنس منٛز یُس پہٲڑی اتھِ اپٲرۍ سلسلہٕ یِوان چھُ تتھ چھِ ونان زبروَن. ٹاٹھیو بچو امہِ پتہٕ چھِ مشق یعنی ایگزرسایز. پٔرِو تہٕ لیکھِو. تُہۍ تھٲیِو ٹاٹھیو بچو یہِ زوٚن اتھ منٛز چھِ کینٛہہ معلوٗمات آسان دِتھ. بہٕ پرٕ. گۄڈٕنیُک ونٛدس منٛز چھُ پیٚوان شیٖن. ونٛدس منٛز چھُ پیٚوان شیٖن. دوٚیِم سونتس منٛز چھِ پھلان پوش. تُہۍ کٔرِو رِپیٖٹ سونتس منٛز چھِ پھلان پوش. ترٛیٚیِم رٮ۪تہٕ کالہِ چھُ گرمہٕ سۭتۍ فصل پھبان یعنی یِوان کھسان مایہِ کھالان. رٮ۪تہٕ کالہِ چھُ گرمہٕ سۭتۍ فصل پھبان. ٹاٹھیو بچو بیٚکِس ورقس پٮ۪ٹھ. ژوٗرِم ہردٕ چھُ فصل پپان یعنی رایپ تیار گژھان. ہردٕ چھُ فصل پپان. امہِ پتن چھُ ژۄن موسمن ہٕنٛدۍ ناو دِتھ. ونٛدٕ سونٛتھ رٮ۪تہٕ کول تہٕ ہرُد چھِ ژور موسم یعنی ونٹر سپرنگ سمر آٹم. ٹاٹھیو بچو یِم ژۄنوَے موسمن ہٕنٛدۍ ناو کٔرِو تُہۍ زبٲنۍ یاد. امہِ پتن چھِ مشق نمبر 2. تُہۍ وٕچھِو کِتابہِ پٮ۪ٹھ لفظ بنٲوِو. نٔوۍ لفظ چھِ بناوٕنۍ تہٕ مِثال چھِ اورے دِتھ. باغ باغن یعنی اسہِ چھُ نٔوِس لفظس منٛز بمقابلے پرون نوٗنُک اضافہٕ کرُن. نوٗن چھُ اتھ ہُراوُن. تُہۍ وٕچھِو پننِس سکریٖنس پٮ۪ٹھ مےٚ چھِ بنٲیِتھ تھٲیمٕتۍ ناگ ناگن داگ داگن ماگ ماگن راگ راگن. ٹاٹھیو بچو یِتھے پٲٹھۍ چھِ مشق نمبر 3 جواب لیکھِو. گۄڈٕنیُک سوال سونٛتھ کر چھُ یِوان. مےٚ چھُ وۄمید کہِ تۄہہِ آسہِ ذہنس منٛز امیُک جواب آمُت. سونٛتھ چھُ ونٛدٕ پتہٕ یِوان. دوٚیِم سوال پوش کر چھِ پھۄلان. امیُک جواب چھُ تُہۍ وٕچھِو سکریٖنس پٮ۪ٹھ چوٗنٛکہِ یِم ٲسۍ لۄکٕٹۍ جواب تہٕ مےٚ زون مُنٲسِب کہِ بہٕ تھاوٕ أتی لیکھِتھ یِم. پوش چھِ سونتس منٛز پھۄلان. ترٛیٚیِم جاناوار کیاہ چھِ کران. جواب جاناوار چھِ بول بوش کران. ژوٗرِم بیٚکِس صفس پٮ۪ٹھ لوٗکھ کوٚت کوٚت چھِ سٲلس گژھان یعنی چکرس کوٚت کوٚت چھِ گژھان. امیُک جواب چھُ لوٗکھ چھِ بادام وارِ نِشاط شالمٲر تہٕ گُلالہٕ باغ سٲلس گژھان. ٹاٹھیو بچو امہِ پتن چھِ مشق نمبر 4. ٲخرس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛزٕ ژٲرِو لفظ تہٕ اڑٕ لیکھِ جملہٕ کٔرِو مُکمل. یِم چھِ سبقٕکۍ کینٛہہ جملہٕ دِتھ یِم ٹیکسٹس منٛز آے تہٕ یِم چھِ اسہِ مُکمل کرٕنۍ. گۄڈے چھِ مِثال دِتھ پوش پھٔلۍ. یِتھے پٲٹھۍ ونٛدٕ ژوٚل
शीन गोल, सोंत आव, बाग वस, हवा छाव या हवा चे। चूंकि अत ब्रैकेटस मज छाव लिखित इसलिए छाव, हवा छाव। टाठो बच्चों अम पतन मशक नंबर 5 मिसाल वुचित रलयु अक्षर तो बनयु लफ्ज। अक्षर रलावन बनावन लफ्ज। मिसाल दिथ नून अलिफ मीम अलिफ वाव अलिफ रे गो नामावार। इथे पठन जीम अलिफ नून अलिफ वाव अलिफ रे गो जानवर। अम पत बे खाय ते अलिफ वाव अलिफ रे गो बख्तावार। अम पत सीन पत अलिफ अलिफस पे कन तम पत दाल अत बन कन आवाज त्रवित पत रे वाव अलिफ रे गो सदरवार। सदरवार इत पे बने लफ्ज जानवर बख्तावार सदावार। टाठो बच्चों इत पे सपुद यह सबक मुकम्मल। मे उम्मीद तुह पसंद आमुत तो तुम करो यह पन्न यारन दोस्तन सत्य शेयर युथ जन तुम ये क्लास फायदे हेकन तुलित। बाकी अस्सलामु अलैकुम।